اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزیُک سبق یُس زن چھُ وۄلُر، اَمیُک ترٛیٚیِم پیراگراف پرو أسۍ۔ تُہۍ کھوٗلِو پنٕنۍ کِتاب، پیج نمبر 61 کٔڑِو تُہۍ۔ أتھۍ مُتعلق پرو أسۍ آز بیٚیہِ تھوڑا بہت۔ تُہۍ تھٲیِو توجہ پننہِ کِتابہِ کُن غورٕ سان۔ گٲرۍ چھِ وۄلرٕچ اکھ اہم وۄپد۔ وۄلرَس أنٛدۍ پٔکۍ بسن والٮ۪ن اکثر لوٗکن چھِ گارنٕے پٮ۪ٹھٕ روزگار چلان۔ گٲرۍ چھِ کٔنٛڈۍ ہٮ۪تھ تہِ کھٮ۪نہٕ یِوان تہٕ پھٕٹرٲوِتھ تہِ۔ پھٕٹرٲوِتھ گارٮ۪ن ہٕنٛدِس پھلس چھُ ژوٚر مُل یِوان۔ گٲرۍ چھِ کٔشیٖرِ نٮ۪بر تہِ سوزنہٕ یِوان۔ گٲرۍ کمٲے کرن والٮ۪ن چھُ محکمہٕ محل سِنگارس کُن رۄپیہِ بٔرِتھ باضٲبطہٕ لاسن کڑنن پٮ۪وان۔ نیٖلٮ۪ن گارٮ۪ن یعنی نیلس گارٮ۪ن ہٕنٛز لاسنہٕ چھِ کمٕے رقم برُن پٮ۪وان، ییٚلہِ زن کمایہِ گارٮ۪ن ہٕنٛز لاسنہٕ زیادٕ پونٛسس برٕنۍ چھِ پٮ۪وان۔ یِتھ پٲٹھۍ چھِ محکمہٕ محلہِ سِنگارس کٲفی آمدنی یِوان۔ ژوٗرِم پیراگراف۔ وۄلرٕچ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ وۄزٕلۍ چٲنٛٹۍ کٔرِتھ ہنا کرٛہِنۍ رنٛگ یِمہٕ گاڈٕ سٮ۪ٹھاہ مزٕدار آسان۔ وۄلرَس أنٛدۍ أنٛدۍ ناوَن تہٕ لۄکچن لۄکچن لَرٮ۪ن منٛز بسن وٲلۍ گاڈٕ ہٲنز چھِ اَتھ کارَس پٮ۪ٹھ پنُن گُزر کران۔ گاڈٕ رٹنہٕ خٲطرٕ لاسن دِنہٕ تہِ پونٛسہٕ واگُزار کرنہٕ خٲطرٕ چھُ سرکارُک اکھ الگ محکمہٕ، یَتھ محکمہٕ فِشریٖز وَنان چھُ۔ یِمو لاسنو سۭتۍ تہِ چھِ سرکارس کٲفی آمدنی یِوان۔ یِمو اہم پٲداوارو علاوٕ چھِ وۄلرَس منٛز ندٕرۍ وۄپدان۔ وۄلرَس منٛز چھِ یٲگی آبی جاناوارن ہُنٛد کٲفی تعداد تہِ آسان۔ یِمن آبی جاناوارن چھِ بیوٚن بیوٚن قسم، مگر سارنٕے چھِ پٔچھِن وَنان۔ ندرٮ۪ن تہٕ پٔچھنٮ۪ن ہُنٛد شِکار سۭتۍ تہِ چھُ واریاہن لوٗکن روزگار میلان۔ پٔچھِن چھِ والہٕ واش سۭتۍ تہِ رٹنہٕ یِوان تہٕ بندوٗقو سۭتۍ تہِ شِکار کرنہٕ یِوان۔ شِکارٮ۪ن ہٕنٛدۍ لاسن پونٛسہٕ سۭتۍ تہِ چھِ محکمہٕ رکھس اینڈ فارمزس کٲفی آمدنی یِوان۔ وۄلرَس أنٛدۍ أنٛدۍ چھِ تِم مٲدان تہِ موٗجوٗد، یِمن منٛز کٲفی تعدادس منٛز ویٖرو وۄپدان چھِ یِوان۔ یِتھٮ۪ن بڑٮ۪ن بڑٮ۪ن ویٖر وارن چھِ نرسری تہِ ونان۔ یِم ویٖر چھِ محکمہٕ جنگلات وۄپداوان۔ گٲرۍ تہٕ گاڈٕ تہٕ ندٕرۍ تہٕ پٔچھِنۍ، یِم چھِ اہم پٲداوار وۄلرٕکۍ۔ یِمو سۭتۍ چھِ لوٗکن سٮ۪ٹھاہ فٲیدٕ واتان۔ باقٕے والسلام، پَرو اِنشاء اللہ صُبحَس۔